ونصلي على رسوله الكريم، أما بعد. قال الله تبارك وتعالى في كلامه المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فمن أوتي كتابه بيمينه فسوف يحاسب حسابا يسيرا. وأما من أوتي كتابه وراء ظهره فسوف يدعو ثبورا ويصلى سعيرا. أو كما قال الله تبارك وتعالى في كلامه المجيد والفرقان الحميد. اَسہِ برونٛٹھ کَنہِ وٕنکیٚس یُس یہِ نوجوان سٕنٛز میت چھےٚ، مول کوٚت ژھُنُن؟ سُہ تھٲوِن گۄڈٕنِچ ساتہٕ روزِتھ۔ اَسہِ برونٛٹھ کَنہِ یُس یہِ وٕنکیٚس میت چھےٚ نوجوان لڑکہٕ سٕنٛز، یہِ اوس مدرسس پران، حفظ کران۔ ییٚمِس آیہِ اکھ شہادتٕچ موت۔ برٛٮ۪ستوارِ تہٕ جمعہ چھُ مےٚ تۄہہِ بار بار ووٚنمُت، یَتھ چھِ اللہ تعالیٰ ہن اکھ فضیلت تھٲومٕژ۔ ٹاٹھۍ نبیَن فرمومُت، یُس برٛٮ۪ستوارِ یا جمعہ ییٚمہِ دۄہ گژھِ، روزِ محشرس تام چھُنہٕ کانٛہہ حساب کتاب۔ اور اللہ تبارک و تعالیٰ یُس تتہِ تام بخشہِ، سُہ بخشہِ تتہِ پٮ۪ٹھ بعد تہِ انشاءاللہ، یِہے چھِ وۄمید۔ ییٚمِس دِژ اللہ تبارک و تعالیٰ ہن شہادتٕچ موت اکھ، اور روزِ محشرس منٛز یِژھ گٔڑۍ یہِ وۄتھِ، یہِ وۄتھِ حفظ کران کران، قرآن پران پران، یہِ کرِ مولس ماجہِ سفٲرِش، یہِ کرِ پننٮ۪ن تِمن یارن دوستن رشتہٕ دارن سفٲرِش، یِم ییٚمِس معاون روٗدمٕتۍ چھِ یتھ کامہِ منٛز یِنس۔ مولس ماجہِ چھےٚ جنت گژھان وٲجِب، شہادت ییٚمہِ سٕنٛز یہِ سفٲرِش وٲجِب گژھان أکِس حافظ قرآن سٕنٛز۔ وۄنۍ اوس نہٕ مُکمل گوٚمُت، لیکن لوٚگمُت اوس۔ مےٚ کٔر ییٚمہِ سٕنٛدِس مٲلِس صٲبس یہِ وٕنی اکھ نصیحت۔ دپان چھِنہ، زندگی ہے تو مسائل تو آئیں گے، حالات تو آئیں گے۔ اَسہِ یِژھ گٔڑۍ کانٛہہ حٲدثہٕ چھُ گرس منٛز گژھُن، أسۍ چھِ واویلا واریاہ زیادٕ کران۔ یہِ زندگی ییٚلہِ چھِ حٲدثات گژھن، پریشٲنی یِن، ٹاٹھۍ نبی سُنٛد فرمان یُس چھُنہ، یُس یہِ شُر کرِ محشرس منٛز أمِس سفٲرِش مولس ماجہِ گۄڈَے۔ اَتھ چھِ شرط تھٲومٕژ ٹاٹھۍ نبیَن کہِ یُس یہِ مول موج صبر کرِ، یُس یہِ مول موج صبر کرِ اَتھ پریشٲنی پٮ۪ٹھ، اَتھ حٲدثس پٮ۪ٹھ، تٔمِس کرِ ٹوٹھ نبی تتہِ سفٲرِش تہِ، ییٚمِس یہِ شُر کرِ تٔمِس مولس ماجہِ خٲطرٕ سفٲرِش۔ اگر أسۍ واویلا کرو، گِلہٕ شِکوٕ کرو، خۄدا صٲبس ونو، ژےٚ اوس وۄنۍ میونُے میوٗلمُت، ژےٚ اوس وۄنۍ سونُے میوٗلمُت۔ اگر یِم گِلہٕ شِکوٕ کرو، یتھ چھُ روزان انسانس خطرٕ۔ کُنہِ ونان چھِ أسۍ تِژھ کتھ، أسۍ چھِ گژھان اسلام نِش نٮ۪بر نیٖرِتھ، اسہِ چھُنہٕ آسان پتہ کینٛہہ تہِ نہٕ۔ اس لیے صبر چھُ ہر أکِس کرُن، مولس ماجہِ أمۍ سٕنٛدِس خصوٗصاً، مٲلِس چھُس بہٕ ونان کہِ صبر کر۔ اَسہِ چھُ ہر أکِس سۭتۍ، یِژھ گٔڑۍ تہِ کانٛہہ حٲدثہٕ گژھِ، اَسہِ پَزِ صبر کرُن۔ یِژھ گٔڑۍ أسۍ صبر کرو، اَدٕ چھُ ٹاٹھۍ نبیَن فرمومُت، یُس یہِ صبر چھُ، ییٚمیُک بدلہٕ دِیہِ اللہ تعالیٰ جنت۔ اور مےٚ پٔر اکھ آیت تۄہہِ برونٛٹھ کَنہِ۔ روزِ محشرس منٛز یِژھ گٔڑۍ انسان گژھِ، اللہ تعالیٰ ہَس برونٛٹھ کَنہِ حساب دِنہِ گژھِ، ییٚمِس دٔچھنِس اَتھس منٛز، قرآن چھُ وَنان، اللہ تعالیٰ چھُ وَنان، ییٚمِس دٔچھنِس اَتھس منٛز نامہ اعمال میوٗل نا، نامہ اعمال چھُ اکھ رجسٹر، یِم سون کاروبار لیکھان چھِ۔ فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَسَوْفَ يُحَاسَبُ حِسَابًا يَسِيرًا۔ دپان اللہ تبارک و تعالیٰ، ییٚمِس دٔچھنِس اَتھس منٛز یہِ نامہ اعمال میوٗل، سُہ زٲنۍ زِن کہِ تٔمِس گوٚو آسان حساب۔ آسان حساب چھُکھ یہِ، ٹوٹھ نبی فرماوان کہِ حسابس خٲطرٕ گژھِ ہر اکھ جمع، ہر اکھ یی لاینہِ منٛز۔ لیکن کینٛژن کرِ آسان حساب اللہ تعالیٰ، رجسٹر تٔمۍ سُنٛد یِژھ گٔڑۍ کھُلہِ، سرسری نظر دِیَس اللہ تعالیٰ، دَپٮ۪س گژھ، یہِ گوٚو آسان حساب۔ اور مےٚ چھُ تۄہہِ بار بار ووٚنمُت، فَمَنْ أُوتِيَ كِتَابَهُ وَرَاءَ ظَهْرِهِ۔ اور اکھ انسان آسہِ یُس ناکام آسہِ، تٔمِس دِیہِ اللہ تبارک و تعالیٰ پٔتۍ کِنۍ سُہ نامہ اعمال پٔتۍ کِنۍ اَتھس منٛز۔ ٹوٹھ نبی فرماوان، یپٲرۍ برونٛٹھ یِیَس یہِ اَتھٕ تارنہٕ، پٔتۍ یِیَس کرنہٕ یہِ کھووُر اَتھٕ، پٔتمِس اَتھس منٛز رَٹہِ یہِ نامہ اعمال۔ اور یہِ کرِ پتہٕ اللہ تعالیٰ ہس دعا، یا اللہ، مےٚ دِتہٕ موت، لیکن موت یِیَس نہٕ کینٛہہ تہِ۔ یَتھ چھُ اللہ تبارک و تعالیٰ وَنان، لا يموت فيها ولا يحيا۔ بہٕ وَنہٕ ہا تَتہِ خۄدایَس موت دِ، لیکن موت آسہِ نہٕ سۄ، یی نہٕ کینٛہہ تہِ نہٕ۔ بہٕ وَنہٕ ہا زِندگی دِ، لیکن زِندگی تہِ آسہِ نہٕ کینٛہہ۔ باورٕ یُس اِنسان چھُنہ آسان، نہ چھُ آسان اَرٮ۪ن سۭتۍ، نہ چھُ آسان بٮ۪مارَن سۭتۍ، سۄے حالت آسہِ تَتہِ تٔمِس ناکام اِنسان سٕنٛز۔ اللہ تعالیٰ کٔرِن ہر أکِس آسان حساب۔ بہٕ چھُس تۄہہِ وَنان، بار بار گژھِ اللہ تعالیٰ ہَس دُعا کَرٕنۍ، اللهم حاسبني حسابا يسيرا۔ یا اللہ، حساب کِتاب کٔرۍزٮ۪ن آسان۔ کَتھ کَرہو أسۍ بیٚیہِ 5 مِنٹَن، لیکن تاپھ چھُ واریاہ زیادٕ۔ بیٛاکھ مسلہٕ چھُ یہِ، یِژھ گٔڑۍ أسۍ میت چھِن دفن کران، شُرۍ سُنٛد مول آسہِ، تٔمِس چھِ أسۍ نرِ ژھٕنان تھپھ، لمان چھِس گرِ، دپان چھِس، پکھ، اتہِ چھے تعزیت وۄنۍ۔ نہ، ویسے آمٕتۍ تعزیتس، جنازہ پڑھ کر نکل جاؤ۔ یہِ بِہِن وۄنۍ قبرستانس منٛز، بِہنایہِ گنٹس، بِہنایہِ اولادے چھُس 2 گنٹن، بِہنایہِ کرنایہِ خۄداے خۄداے، منٛگنس ہاے دُعا۔ پانس خٲطرٕ منٛگہِ، شُرِس خٲطرٕ منٛگہِ۔ ہر أکِس انسانس، ییٚمِس تہِ گرس منٛز موت گژھِ، أسۍ چھِس تھپھ ژھٕنان دفن کرنہٕ گۄڈے، میٚژ ترٛاونہٕ گۄڈے لمان چھِس گرِ۔ یہِ چھُنہٕ کرُن۔ اَسہِ پوٚر جنازٕ، أسۍ نیرو پننٮ۪ن پننٮ۪ن گرن۔ اَسہِ کیٛاہ آسہِ وۄنۍ اورٕ کرُن؟ مول موج، ماس، بیٚنہِ، پیٚتٕر بیٚنہِ، تِم بیٚہن ییٚتہِ، اَسہِ چھَنہٕ وۄنۍ کانٛہہ کٲم ییٚتہِ۔ أسۍ پرو جنازٕ تہٕ نیرو۔ اَسہِ گٔے تعزیت یُس گژھٕنۍ ٲس، اَسہِ کٔر جنازن منٛز شرکت بس۔ اس لیے وۄنۍ نیرو أسۍ جنازٕ پٔرِتھ تہٕ ییٚمِس دِمو قبرستانس بیٚہنہٕ۔ آز بعد ییٚمِس تہِ یہِ حٲدثہٕ گژھِ، دَپُن چھُنہ ٹاٹھٮ۪ن نبیَن، اگر مول موج ییٚمہِ دُنیا گٔے، تٔمۍ سٕنٛزِ قبرِ پٮ۪ٹھ بِہزٮ۪ن تیٖتِس کالس، ییٖتِس کالس اوٗنٹ ذبح کرنس ٹایم چھُ لگان۔ ماز بانٹوس کوٗتاہ ٹایم لگہِ؟ مگر أسۍ چھِنہٕ دِوان میٚژٕے ترٛاونہٕ، أسۍ چھِ دَپان ہۄتہِ چھِ پرٛاران۔ تٔمِس خاندارس نِمو نہٕ أسۍ گرِ، أسۍ نیرو پننہِ گرِ، سُہ بیٚہہِ ییٚتہِ قبرستانس منٛز۔ مول موج گژھِ، تٔمِس خٲطرٕ کرو دُعا، گرٕ وول گژھِ کانٛہہ، تٔمِس خٲطرٕ کرو دُعا، ہمساے گژھِ کانٛہہ، دُعا کروس، باقٕے یِم أسۍ نیٚبرٕ چھِ آمٕتۍ، أسۍ پرو جنازٕ نیرو۔ اللہ تعالیٰ دِیِن ییٚمِس سٕنٛدٮ۪ن مولس ماجہِ صبر، سارنٕے رشتہٕ دارن دِیِن صبر۔ یہِ چھِ پوٗنٛژِم میت سٲنِس گامس منٛز رٮ۪تسٕے اندر اندر، اور جوان میت گٔے یہِ۔ جوان میتہِ گٔے پانٛژھ بُزرگو علاوٕ۔ مگر اَسہِ چھُنہٕ وُنہِ تہِ آمٕژ مٔشیٖد اَتھِ، مٔشیٖد کَتہِ چھِ؟ کر بدلو أسۍ، کر یِمو أسۍ واپس مٔشیٖد کِنۍ؟ یہِ چھُ اللہ تعالیٰ اَسہِ خٲطرٕ امتحان۔ یِم چھِ نصیحت آسان جوان موتن ہٕنٛز۔ اگر یِژھ موت یی تہٕ اللہ تعالیٰ ہس گژھِ حٲضِر روزُن، وۄنۍ یی تن مۄکلے کہانی۔ لیکن اگر یِژھ موت آیہِ نہٕ، ایمانس پٮ۪ٹھ آیہِ بٔکتِس موت، حفظ کران کران آیہِ بٔکتِس موت، ییٚمہِ ساتہٕ وۄنۍ یی تن، ریٚتۍ یی تن، وُہُرۍ یی تن، 10 وُہُرۍ، ییٚمِس خٲطرٕ چھُ اصل۔ اَسہِ چھِ پنٕنۍ فکر کرٕنۍ، اَسہِ تہِ گٔژھ ایمانس پٮ۪ٹھ موت یِنۍ۔ اللہ تعالیٰ کٔرِن عمل کرنٕچ توفیق عطا۔ وآخر دعوانا أن الحمد لله رب العالمين۔ کٔرِو۔